بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو۔ دوستو، أزیُک حدیث شریف چھُ، فرماو حضرت ابو ذر رضی اللہ تعالیٰ عنہ کہِ اَکہِ دۄہ درٛاو ٹوٹھ نبی صلی اللہ علیہ وسلم سردی ہٕنٛدِس موسمس منٛز نٮ۪بر تھووُکھ تشریف اور کُلیو پٮ۪ٹھ اوس پن پٮ۪وان ۂرۍ ۂرۍ۔ یِمو کوٚرُکھ أکِس درختٕچ أکِس لنجہِ أکِس تھپھ اور دِژہَس دٕنَن۔ اَمہِ پٮ۪ٹھ پیٚیِم سٲری پَنہٕ تُلۍ پیٚیہِ ؤسِتھ۔ یِمو فرمووُکھ، اے ابو ذر، ییٚلہِ ہسا اکھ مُسلمان، اکھ بندٕ اکھ اخلاص سان اللہ تعالیٰ سٕنٛدِ خٲطرٕ نماز چھِ پران، أمۍ سٕنٛدۍ گۄناہ چھِ یِتھَے پٲٹھۍ گِران، یِتھ پٲٹھۍ یِم کُلہِ پٮ۪ٹھ یِم پَنہٕ تُلۍ پیٚیہِ ؤسِتھ۔ دوستو، اصل چھُ وننُک یہِ چیٖز کہِ ییٚمہِ ساتہٕ اکھ اِنسان اخلاص سان، محبتہٕ سان خۄدایَس بٕتھِ کَنۍ چھِ گژھان، دَپان چھِ، یہِ چھِ مےٚ اللہ تعالیٰ سُنٛد حُکُم، یہِ نٮ۪ماز، اور پَتہٕ چھِ اللہ تعالیٰ ہَس بٕتھِ کَنۍ کَلہٕ پَنُن ترٛاوان پَتھر، اور پَتہٕ چھِ نٮ۪ماز سجدٕ پَران، اللہ تعالیٰ تہِ چھِ أمِس یِتھَے پٲٹھۍ گۄناہ ہاران، یِتھ پٲٹھۍ أمۍ پَنہٕ تُلۍ اَمہِ درختہٕ پٮ۪ٹھ ؤسِتھ پیٚیہِ اَکہِ اَکہِ تُلۍ۔ دوستو، انشاء اللہ کرو یہِ ارادٕ کہِ أسۍ تہِ آسو پران نماز اور باقین تہِ دِمو اَمہِ نمازِ ہٕنٛز دعوت، بیٚیہِ کرو یہِ شِیر زیادٕ زیادٕ۔ انشاء اللہ۔